یُس زَن حد کرٛاس کَرَن وول آسہِ اور یُس زَن اَپزیور آسہِ، تٔمِس چھُنہٕ رۄب ہدایت کَران کینٛہہ۔ مُسلمانو، أمِس موٗمِن شخصس ٲس پتہ کہِ فرعونن کۭژاہ حد کٔر پار، تِکیازِ وقتٕکۍ ظٲلِم جٲبِر چھِ حد پار کران، تِکیازِ یِہُنٛد دِل چھُ آسان سیاہ گوٚمُت۔ یِمن چھُنہٕ پتہٕ معصوٗم جانن تہِ یِہُنٛد تہِ پرواہ آسان۔ یِمن چھُنہٕ پتہٕ نہ بُزرگن ہُنٛدُے حیا تہٕ پرواہ آسان، نہ چھُ یِمن پتہٕ نوجوانن ہُنٛدُے پرواہ آسان، نہ چھُ یِمن پتہٕ معصوٗم بچن ہُنٛدُے خیال تہٕ پرواہ آسان۔ اور أمۍ کوٚر فرعونن تہٕ أمۍ سٕنٛدۍ لشکرن، یِمو کٔرۍ واریاہ زیادٕ قتل و غارت اور أمۍ کٔر ظُلم زیادتی ہٕنٛز انتہا۔ یہِ شخص، یہِ موٗمِن شخص اوس زانان۔ أمۍ دوٚپ، اوے ان اللہ لا یہدی من ہو مسرف کذاب، کہِ ہے، اللہ سبحانہ و تعالیٰ چھُنہٕ تٔمِس ہدایت کران کینٛہہ یُس زن حد نٮ۪بر نیرن وول آسہِ، حد تجاوز کرن وول آسہِ، یُس زن اپزیور آسہِ، تٔمِس چھُنہٕ رۄبِ کائنات ہدایت کران کینٛہہ۔ مُسلمانو، أسۍ چھِ پتہٕ وٕچھان زِ ٲخٕر کار چھُ ظُلم نیست نابوٗد گژھان، جبر چھُ ٲخٕر کار اللہ رب العزت زٔمیٖنس اندر مٹاوان۔ اور تِتھے پٲٹھۍ ییٚلہِ زن کٲشِر پٲٹھۍ امہِ فسادٕچ، فتنٕچ، قتل و غارتٕچ انتہا گٔے زیادٕ، ییٚلہِ أمِس فرعونس یہِ ناو گٔے گۄناہن ہٕنٛز برابر، رۄب چھُ فرمان، "ان بطش ربک لشدید"، کہِ بے شک اللہ رب العزت سٕنٛز پکڑ چھِ سٮ۪ٹھاہ زیادٕ خطرناک آسان، شدت واجِنۍ آسان۔ یہِ رۄب چھُ پتہٕ پکڑ کران پننہِ نافرمٲنی پٮ۪ٹھ۔ اللہ رب العزت سٕنٛدِ پکڑِ نِش چھُنہٕ پتہٕ کانٛہہ انسان ہٮ۪کان یَلہٕ ترٛٲیِتھ، نہ چھُ ہٮ۪کان کانٛہہ یَلہٕ گٔژھِتھ۔